برٲر ہٮ۪کو رٔچھِتھ، ہٮ۪کو رٔچھِتھ۔ جواز چھُ، جٲیز چھُ، برٲر ہٮ۪کو رٔچھِتھ۔ مگر أزکِس دورس منٛز چھُنہٕ بہتر کینٛہہ۔ تِکیٛازِ یوٗتاہ أمِس پٮ۪ٹھ چھِ خرچاوان، تِمے پونٛسہٕ اگر یہِ مٲلِس تہٕ ماجہِ پٮ۪ٹھ خرچایہِ ہا، ثواب کوٗتاہ اوسُس؟ چھُنہ؟ أمِس چھُ گرس منٛز خاندارٮ۪ن، تٔمِس پٮ۪ٹھ چھُنہٕ خرچاوان یہِ کینٛہہ۔ یا یہِ چھِ پانہٕ میڈم، أمِس چھُ ہمسایہِ أتی غریٖب، تٔمِس اگر یِم پونٛسہٕ دی ہا، أمِس کوٗتاہ بوٚڑ بار ثواب اوس۔ مگر أمۍ چھِ أنمٕژ کِٹی۔ ترغیب آیہِ نہٕ اسلامس منٛز اتھ کینٛہہ۔ ترغیب گوٚو امیُک شوق دیُن، برٛیڈ تھٲیِو سا، یہِ رٔچھِو، امیُک شوق چھُنہٕ اسلام دِوان کینٛہہ۔ یِہوٚے ابو ہریرہ دپان، یہِ چھُ شوق دِوان۔ تۄہہِ چھو پتہ کمیُک شوق چھُ دِوان ابو ہریرہ؟ بوٗزِو تُہۍ وۄنۍ، یہِ کٲم کٔرۍزیو، مگر کٔرۍزیو ٹھیٖک پٲٹھۍ۔ اسلام کمیُک چھُ شوق دِوان؟ اسلام چھُنہٕ امیُک شوق دِوان کینٛہہ، برٛٲر تھاو تہٕ ہوٗن تھاو۔ نہ، نہ، نہ۔ اسلام چھُ شوق دِوان، بوز کمیُک۔ رسول پاک فرماوان صلی اللہ علیہ وسلم، دپان، بکری ژھاوٕج تھٲیوُن گرس منٛز، یہِ چھِ برکت۔ اکھ ژھاوٕج چھِ اکھ برکت، زٕ آسن زٕ برکت، ترٛےٚ آسن ترٛےٚ برکت۔ کٹھ تِم تھٲیوُکھ بیڑ۔ نبی پاکن فرمو، بکری یۄس چھِ ژھاوٕج، یہِ چھِ جنتہٕ کیو جانورو منٛز۔ اتہِ آیہِ نہٕ برٲر کینٛہہ، اتہِ آو یِہوٚے بکری، اتہِ آیہِ یِمے تیٖر، یِمے رٔچھوُکھ، امہِ سۭتۍ بٔنِو مالدار، امہِ سۭتۍ بٔنِو بٔڑۍ نفر تُہۍ، اتھ منٛز چھو برکت۔ اسہِ ترٛوو یہِ برکت اکہِ طرفہٕ، اسہِ رٔٹ بِلی، کِٹی رٔٹ اسہِ۔ اسہِ کتہِ یی رحمت؟